اصحاب کہفو کوٚر کتھ سۭتۍ چیلنج؟ وقت کِس طاقتس سۭتۍ۔ اور حضرت موسیٰ علیہ السلامن ہُنٛد یُس واقعہ چھُ، تمیُک ظٲہِر چھُ بدل اور باطن چھُ بدل۔ بہٕ کرٕ صرف گۄڈٕنِکِس ٹاپِکس پٮ۪ٹھ تھوڑا سا تۄہہِ برونٛہہ کَنہِ وضاحت، اگر ہیٚکِو تُہۍ پننہِ ناقص علمہٕ سۭتۍ۔ اصحاب کہف کم ٲسۍ؟ تِم ٲسۍ رومن ایمپائر بوٗزمُت۔ انگریزس منٛز چھُ وٕنکیٚس تہِ ہسٹری منٛز تعلیٖم یِوان پرناونہٕ اور تاریخ یِوان پرناونہٕ۔ رومن ایمپائر اوس وٕنکیٚسُک امریکہُک، امریکہ چھُنہٕ تتھ منٛز کِہیٖنۍ۔ بیٚیَن الفاظن منٛز اگر تُہۍ سمجھو، یِم تاریخ پٔرمٕتۍ آسن، چلو انگریزی تاریخ مانو، ٹھیٖک چھُ، یتھ منٛز رلہٕ مِل چھُ، آدھا ادھر آدھا ادھر تہٕ چلو چلے۔ اگر تِم وٕچھن، تِمن ہٕنٛز حکوٗمت کتہِ ٲس؟ نصفہٕ کھۄتہٕ زیادٕ دُنیا رومن ایمپائرن، ایمپائر۔ تِم ٲسۍ یورپہٕ پٮ۪ٹھ ایشیاہس تام حکوٗمت کران۔ مطلب، ان کی حکومت کا سورج کہیں تو غروب نہیں ہوتا۔ یہِ اوس تِمن طاقت۔ بوٗزِو۔ تَتہِ کیٛاہ اوس؟ تِمن اوس ییٚتہِ وٕنکیٚس ٹرکی چھُ، یَتھ وۄنۍ تُرکی چھِ وَنان۔ ییٚتہِ وٕنکیٚس ٹرکی چھُ۔ اَتہِ اوس اکھ مندر اَتھ علاقَس منٛز۔ اَتھ اوس اَتھ شہرَس ناو افیس، افیس اوس اَتھ شہرَس ناو۔ تَتہِ اوس مندر یِمن، سُہ مندر چھُ وٕنکیٚس تہِ مشہوٗر۔ رومن ایمپائرٕچ طاقت کیٛاہ ٲس؟ یِم ٲسۍ مجسم بناونَس منٛز ییٖتیٛاہ مشہوٗر۔ آز تہِ اگر تِہِنٛدۍ تِم بُت قد وٕچھو، اگر تِہِنٛدۍ تِم سٹیچو وٕچھو، اِنسانَس چھُ باسان وُنہِ وۄتھِ یہِ تھوٚد یِتھَے کٔنۍ۔ وٕنکیٚس تہِ چھُ تِہُنٛد یُس سُہ، کیٛاہ کیٛاہ کلچر چھُ، تِم یعنی بُت بناونُک یا شکل بناونُک، وہ اب بھی مشہوٗر ہے۔ بہرحال، یِمن اوس زبردست طاقت، اس کی طاقت کے ساتھ کوئی طاقت یہ مقابلہ نہیں کر سکتا۔ یہِ چھُ نبی علیہ السلام دورٕچ کتھ، بلکہ عیسیٰ علیہ الصلوۃ والسلام دورٕچ کتھ۔ اتہِ کیٛاہ چھُ گژھان؟ یِمن چھُ وزرا آسان بادشاہ، اَمی علاقٕکۍ۔ بادشاہ چھُ دَپان، صُبحٲے ٲسۍزیو کران کٲم، مےٚ ٲسۍزیو گۄڈٕ پوٗجا کران۔ فلٲنۍ مندر یُس چھُ، تَتہِ ٲسۍزیو گۄڈٕ کیٛاہ تھاوان؟ نظرِ نیاز، اَدٕ ٲسۍزیو پننِس کارس گژھان۔ بہرحال، سب لوگ جاتے ہیں۔ قرآنن کوٚر امیُک ذکر۔ نحن نقص علیک نبأهم بالحق۔ اتہِ گٔے نفر سرفروش۔ ستھٕے ونو، وۄنۍ تھاوٕ بہٕ تِمے کاؤنٹنگ، حالانکہ کاؤنٹنگ کوٚر نہٕ متعین رب الکائناتن۔ اگر سیاقس کلام وٕچھو، تقریباً چھِ تِمے۔ رب الکائنات فرمان، نحن نقص علیک نبأهم بالحق۔ یا رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ چھُ ونان پانٛژھ چھِ، کانٛہہ چھُ ونان شےٚ چھِ، کانٛہہ چھُ ونان ستھ، مسلہٕ چھُنہٕ اُکُن کِہیٖنۍ۔ البتہ أسۍ ونو تۄہہِ تِہُنٛد واقعہ۔ یہِ کُس چھُ بیان کران؟ گۄڈٕ تھٲیزیو یاد، قرآن پاک چھُنہٕ کُنہِ کٕہٕنۍ ہٕنٛز کِتاب، اَتھ چھُ پٔتۍ کِنۍ کانٛہہ نتہٕ کانٛہہ بیک گراوُنٛڈ آسان، یہِ واقعہ کیٛازِ ووٚن اللہ تبارک و تعالیٰ، کیٛازِ کوٚر بیان پتہٕ قرآن پاک۔ بہرحال، طاقت چھِ۔ ربن فرموو، أسۍ ہسا چھِ تۄہہِ یِہُنٛد واقعہ ونان حق سان۔ انهم فتية، یِم ٲسۍ جوان، کۭتیاہ ٲسۍ؟ ربن کوٚر نہٕ سُہ وضاحتن کِہیٖنۍ۔ آمنوا بربهم، آمنوا بربهم وزدناهم هدى۔ یِمو کیٛاہ کوٚر گۄڈٕنیتھ؟ یِمو اوٚن ایمان۔ کیٛاہ اوٚنُکھ؟ اَکہِ طرفہٕ چھِ پوٗرٕ حکوٗمت کیٛاہ؟ بت پرست، پوٗجا کران مندرن، صبحٲے پگہٲے سوریہ نمسکار، باقین پتلن برونٛہہ کنہِ، کنٮ۪ن برونٛہہ کنہِ، فلٲنۍ چیٖزس برونٛہہ کنہِ، جتنے کنکر اتنے شنکر بنانے والے موجود ہیں۔ پورا رومن امپائر اسی کے پیچھے یہ لگا ہوا ہے۔ ربن فرموو، اسہِ ہسا چھُ تۄہہِ واقعہ ونان یِمن ایمان۔ یِم ٲسۍ نہٕ عام نفر، مےٚ کوٚر گۄڈٕ ٲسمٕتۍ، یِم ٲسۍ تٔمِس بادشاہس وزیرن ہٕنٛدۍ اولاد۔ کیٛاہ؟ گوٚو یِم ٲسۍ نہٕ غریٖب لُکن ہٕنٛدۍ، یہ بڑے لوگ تھے، بڑے لوگ تھے۔ أزکہِ زمانُک مثال کے طور پر أسۍ نِمون کُس؟ یُس ہوم منسٹر ییٚتیُک ہندوستانُک چھُ۔ کیٛاہ چھُ مےٚ ناو؟ امیت شاہ۔ اللہ تعالیٰ ہن فرموو، امیت شاہ سٕنٛدۍ نفر یِم ٲسۍ، یِم ٲسۍ یِہِنٛدی اولاد۔ یہ تو کچھ بھی نہیں ہے۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض، رومن امپائر اوس پوٗرٕ دُنیاہَس، نصفہٕ کھۄتہٕ زیادٕ دُنیاہَس حکوٗمت کران تَتھ منٛز۔ اتھ زمانس منٛز ییٚلہِ یہِ کھڑا گٔے، یہِ کِتھ کٔنۍ گوٚو یہِ برپا، یہِ انقلاب، یہِ کِتھ کٔنۍ گوٚو ایمان؟ سورہ یاسینس منٛز چھُ اللہ تبارک و تعالیٰ اشارٕ کران۔ سُہ آسہِ تقریباً سارنٕے یاد۔ وَاضْرِبْ لَهُمْ مَثَلًا أَصْحَابَ الْقَرْيَةِ إِذْ جَاءَهَا الْمُرْسَلُونَ إِذْ أَرْسَلْنَا، بہٕ کرٕ نہٕ واقعہ بیان کینٛہہ، بہٕ دِمہٕ اشارٕ۔ اللہ تعالیٰ فرموو، تُہۍ کٔرِو یِمن بستی والٮ۪ن ہُنٛد واقعہ، سۄ کۄس ٲس وَنہٕ نہٕ بہٕ کینٛہہ، کُنہِ ساتہٕ وَنو۔ اللہ تعالیٰ فرمان، یِمن کٔرِو بستی والٮ۪ن ہُنٛد واقعہ بیان۔ تِمو کیٛاہ کوٚر؟ تِمن نِش آے زٕ نفر، زٕ رسول، یعنی کہِ پیغمبر آے، حضرت عیسیٰ علیہ الصلوۃ والسلام ہٕنٛدۍ ایلچی۔ تِمو دوٚپ، أسۍ ہسا چھِ رسول۔ دوٚپُکھ، تُہۍ چھِو نہٕ رسول کینٛہہ۔